برابر بنے یت محل ٹھیک چھا پنن ویورزن چھس بہ ونا دسا نظر ہو گو جناب ہو کیا گو مقدس صوب ٹھیک چھا یہ کیا چھ شنکراچاریہ یہ گو شنگلی پورا نور باغ ٹھیک چھ جمع کریو کم میون تہ خاطر زمین کریو انویسٹ یت من صرف چھ تھوا روپی جماعت لاکرس من ٹھیک چھا ات نیو چور ات چھ بھروسہ ات روپی پٹ چھ نہ آسان بھروسہ کی تہ خاطر من زمین دی دوستو تہ پتہ بہت عمر زرگر آج آمت شنگلی پورا بولے تو نور باغ شنگلی پورا ٹھیک چھا تہ خاطر ان میں زمین کھارا آج دیو سا نظر وچ سا زمین کیا اون میں پنن ویورزن خاطر اخ کنال تو اردہ مدر سے ملکیت زمین ٹھیک چھا یہ گو روڈ دسا نظر جناب روڈ چودہ فٹ ٹھیک چھا گاڑی وات کارنل پلاٹ چھ دیو نظر وچ سا گاڑی چھ واتان بالکل پلاٹس پیٹھ ٹھیک چھا پنن ویورزن چھس بہ ونان یہ ویڈیو کر زیادہ سے زیادہ شیئر اخ کنال اردہ مدر سے لینڈ ٹھیک چھا ریٹ تہ ون بہ ریٹ تہ کر بہ مینشن ریٹ دمو تہ سو تہ گژھو کنفیوز گژھن ام کیا ون زمینس ریٹا ٹھیک چھا دیو نظر وچ سا یہ چھو تہ ونان روڈ اسو تہ ونان یتھ روڈ ونکس کوچ ترے ریت یت جناب میگڈم ترے ریت پے روڈس میگڈم ٹھیک چھا بہ ہو تہ ون زمین دیو نظر وچ سا برادر اچھا آمت آج شنگلی پورا نور باغ دسا نظر برادر زمین کیا کارنل پلاٹس کارنل پلاٹ اون میں خالی پنن ویورزن خاطر یمس تہ یہ لگہ سکرینس پہ آج ڈیرک آنر سن نمبر دت سون نمبر آس نا کہین ڈیرک آسو آنر سن نمبر دت ٹیبل ٹو ٹیبل کرو تھی ٹیبلس پہ ہوں تھی کت کرت آنرس ست پتہ یہ کتس پے نیگوشیبل تہ گھس ریٹ کر بہ مینشن گوڈ وچو تھی دیو نظر وچ سا زمین کوتا وچ سا برادر دسا نظر اخ کنال تو اردہ مرد سے برابر زمین ٹھیک چھا ملکیت کاکود آسو یت ٹھیک چھا یمس تہ یہ لگہ سکرینس پہ آج ڈیرک آنر سن نمبر دت برابر چھ نور باغ شنگلی پورا دسا نظر وچ سا زمین کوتاہ اون میں پنن ویورزن خاطر ریٹ تہ ون بہ ریٹ پے یہ جناب یہ گھس ریٹ لگ بھگ کنال تو اردہ مرد سے یہ بالکل کنسٹرکشن خاطر ایگریکلچر خاطر برابر پنن ویورزن چھس بہ ونان یہ ویڈیو کر زیادہ سے زیادہ شیئر ریٹ ون بہ برابر گھس یہ 90 لاکھ روپیے ٹھیک چھا پتہ وچو نیگوشیبل کیا گھس تر پہ اس کت حساب حسابس من مکلو سو آس فیس ٹو فیس گھس کت ٹھیک چھا پنن ویورزن چھس بہ ونان یہ گو جناب نور باغ شنگلی پورا دسا نظر روڈ کیا وچ سا برادر خاص کر چھس بہ انان تمن خاطر یہ زمین یمن انویسٹمنٹ آس کرن